ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹاٹھیو بچو، ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ چھُ کٲشرِ کِتابہِ ہُنٛد یُس سبق تُہۍ پران چھِو، کٔشیٖرِ ہٕنٛزٕ کینٛہہ پرٛانہِ عمارژٕ، اَمیُک بیٛاکھ حصہٕ ہٮ۪تھ بہٕ تۄہہِ برونٛٹھ کَنہِ حٲضِر۔ بہٕ کَرٕ پَرٕ سبق، اُمید چھم کہِ تُہۍ تھٲیِو سبقَس کُن پوٗرٕ توجہ۔ اَمیُک بام اوس گُنبد ہیوٗ، یَتھ ترٛےٚ حصہٕ ٲسۍ۔ مارتنڈ مندرٕکۍ پھُٹہٕ پھرٛاٹھ کنہِ پل وٕچھِتھ چھُ حٲرتھ یِوان زِ بجن بجن شلن کِتھ کٔنۍ چھُ واٹھ آمُت دِنہٕ۔ یِمہٕ شلہٕ کٕمو قداوار، زوراوار تہٕ وستہٕ کار اِنسانو چھےٚ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سِپہٕ بیٚہنٲوِتھ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ پزے چھُ یہِ انجینئرنگ تہٕ وۄستٲدی ہُنٛد کمال۔ مارتنڈ مندرس چھِ عام لوٗکھ پانڈو لٔر ونان۔ یِتھے پٲٹھۍ چھِ پٹن تہٕ ووٗنٛتۍ پور کٮ۪ن مندرن تہِ عرفِ عامس منٛز پانڈو لرِ ونان۔ یہِ اوس أزیُک سبق۔ ٹاٹھیو بچو، یعنی أسۍ چھِ کتھ کران مارتنڈ مندرٕچ، یُس واریاہ پرٛون مندر چھُ، سٮ۪ٹھاہ بوٚڑ مندر چھُ، یُس اتھ چھِ ترٛےٚ حصہٕ۔ مندرٕکۍ یِم وٕنکٮ۪ن أسۍ کنہِ پل وٕچھان چھِ، پرٛٲنۍ تِم اڈٕگٔرۍ یعنی اڈٕپھٕٹۍ نِشانات وٕچھان چھِ، اتہِ چھِ یہِ اِنسان حٲرتن گژھان کہِ کِتھ پٲٹھۍ چھُ تمہِ دۄہ کیو وستہٕ کارو، اِنسانو، مٲہرو، بناون والیو یِمن بڑٮ۪ن بڑٮ۪ن شلن، شل چھِ ونان بجن کنٮ۪ن، کِتھ پٲٹھۍ چھُکھ یِمن واٹھ دِتھ پتہٕ یِم بنٲومٕتۍ۔ یعنی یہِ واٹھے چھُنہٕ گۄڈٕ اَتھِ یِوان، ییٚلہِ أسۍ نظر ترٛاوان چھِ یِمن مندرن پٮ۪ٹھ۔ تہٕ یِم شلہٕ کٕمو قداوار، یعنی زوراوار اِنسانو تہٕ وستہٕ کارو، یِمن ییٖژ مہارت ٲسمٕژ چھِ، اکھ أکِس پٮ۪ٹھ کھٲلِتھ پتہٕ بیٚہنٲومٕتۍ، پتہٕ چھُنہٕ یہِ پتہٕے لگان، یِہُنٛد واٹھٕے چھُنہٕ کانٛہہ سمجھے یِوان، یہِ چھُ سمجھِ نِش دوٗر۔ تہٕ مارتنڈ مندرس ہِش عمارت چھکھ تعمیٖر کٔرمٕژ۔ تہٕ یہِ کۭژاہ کمال اوسمُت چھِ یِہٕنٛز یہِ انجینئرنگ ونو سا یا وستہٕ کٲری ہُنٛد ونو سا، کۭتیٛاہ قٲبِل تہٕ کۭتیٛاہ زانن وٲلۍ چھِ ٲسمٕتۍ۔ تہٕ اتھ مارتنڈ مندرس چھِ عام پٲٹھۍ ونان پانڈو لٔر تہِ، لٔر گٔے مکان، یعنی پانڈون ہُنٛد مکان۔ تہٕ یِتھے پٲٹھۍ چھِ پٹنہٕ تہِ کینٛہہ اَمِکۍ نِشانات پانڈون ہٕنٛدٮ۪ن یِمن مندرن ہُنٛد، تِمن تہِ چھِ پانڈو لرِ ونان۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔